السلام علیکم پیارے بچوں، بسم اللہ الرحمن الرحیم۔ کلاس ففتھ پرائمری، سبجیکٹ اردو، ٹاپک آج اس لداخ سے ایک خط، ڈیٹ کنتر ست ساس وہ، تک سر کتاب نبر، پیج نمبر 75۔ تھی سر کتاب کو نظر، اس پڑھنا آج سبق لداخ سے ایک خط، چونکہ تھی تہوی بوزان لداخ کس بارس من کہ لداخ اس اتھ شین پیوان، یہ سرد ملک آسان، سرد مطلب یس علاقہ اتھ من زیادہ تہ بوزان، مطلب اگر سہ کس مطلب ڈیوٹی لگا تک شین تک سردی آسان زبردست۔ اس آج پہ یہ سبق اس پہ آج لداخ سے ایک خط، تھی کڑی کتاب کتاب کو تھی نظر، لکھ لداخ سے ایک خط، آج سے پہ لکھت پہ لکھ، ام پت 22 جولائی 2017، پہ لکھت پیارے سجاد السلام علیکم، آپ کا خط ملا، یاد آوری کا شکریہ، آپ نے اپنے خط میں لداخ کے بارے میں کچھ سوالات پوچھے ہیں، چند سوالات کا جواب میں اسی خط میں دینے کی کوشش کروں گا، اور جیسا کہ آپ جانتے ہیں لداخ کے طویل و عرض میں بدھ وہار، بدھ دھرم کا پرچار کرنے والوں کے لیے جگہ جگہ خانقاہیں بنائی گئی ہیں، لداخ کے لوگ ان خانقاہوں کو گمپا کہتے ہیں، ہم انہیں بدھ وہار بھی کہہ سکتے ہیں، شاید اس کے اور ہمسا گمپا یہاں کے مشہور گمپا ہیں۔ لیہ 22 جولائی 2017، دپان لداخ پہ زتوہ جولائی ڈیٹ 2017، پیارے سجاد السلام علیکم، تمس ناؤ پیارے سجاد السلام علیکم، یہ لکھان آپ کا خط ملا، یاد آوری کا شکریہ، چون خط ہسا روٹ میں چاہتا کورس بھی یاد ام خط حسب کرا شکریہ، آپ نے اپنے خط میں لداخ کے بارے میں کچھ سوالات پوچھے ہیں، جیسے چی اسی خط لکھت آت خطس مز سے کے سوال پرسمت میں لداخ کس بارس مز کچھ سوالات پوچھے ہیں، چند سوالات کا جواب میں اسی خط میں دینے کی کوشش کروں گا، اس سے ایک خط لکھ پوچھے آت مز سے کے سوال سے پرسمت امن سوال ہن جواب ہسا اس میں خط سے واپس لکھان چاہے آت مز سے امن یتن سوال ہن جواب چاہے آت خطس مان، بس کر کوشش کہ امن سوال ہن جواب دیں آت خطس مان۔ جیسا کہ آپ جانتے ہیں کس پر چک زانا لداخ کے طویل و عرض میں بودھ دھرم کا پرچار کرنے والوں کے لیے جگہ جگہ خانقاہیں بنائی گئی ہیں، اس یہ لداخس من جائے ات زیادہ بودھ دھرم مطلب یس ام دھرمک مطلب یس لوک تو ام ہن مطلب اس ام یہ عبادت کران امن ونان خانقاہ، ام جائے جائے آمت بنانے اہند خاطر، لداخ کے لوگ ان خانقاہوں کو گمپا کہتے ہیں، اس لداخک لوک ام ونان امن ام جائن امن یس ام ونان ام گمپا ان جائن ام پن عبادت کران امن ونان ام گمپا، ہم انہیں بودھ وہار بھی کہہ سکتے ہیں، بیس ہیکو اس امن ونت ات بودھ وہار، شاید چسکے اور ہمسائے گمپا یہاں کے مشہور گمپا ہیں، دپان شاید اخ جائے اخ بیس ہمسا اخ جائے اخ ات ات ام گمپا ام زبردست مشہور، چونکہ پریت مذہبس آسان پن پن الگ الگ مذہب، مطلب یت پہ ام گسان ام بناوان مطلب یس ام ونان ام خانقاہ، یہاں ونان ام مطلب یس بودھ وہار ات مذہبس، تو اتھے پہ باقی مذہب الگ الگ تم مطلب مطلب باقی تم ونان تم جائن ان عبادت تم ونان مندر ونان یا گردوار ونان یا مسجد ونان، مسلمان کران مسجد من عبادت، سکھ کران گردوار من عبادت،
یِتھٕے پٲٹھۍ چھِ مطلب ہِنٛدۍ باقٕے تِمن مَندرن منٛز کران عبادت. یِتھٕے پٲٹھۍ یِمن چھُ ہِنٛدِس یِم چھِ وَنان اَتھ پَنُن اَتھ چھِ وَنان گُمپا. پَتہٕ چھِ اَمہِ پَتہٕ اَسہِ بیاکھ شے گُمپا. یہِ چھُ تُہۍ کِتابہِ پٮ۪ٹھ وٕچھان یہِ چھِ واریاہ مطلب بوٚڑ جاے اَتہِ بَنٲیِتھ. یہِ پَرو أسۍ یہِ گُمپا لیس سے 16 کِلوٗمیٖٹر دوٗر ایک پہاڑی پر واقع ہے. دَپان یُس یہِ شے گُمپا چھُ تہٕ یہِ چھِ لداخ پٮ۪ٹھ 14 کِلوٗمیٖٹر دوٗر أکِس پہاڑی پٮ۪ٹھ. اس سے لداخ کے مشہوٗر خاندان راجا دِلدن نیمگیال نے بنوایا. تہٕ یُس یہِ مطلب یُس یہِ پہاڑی چھِ یہِ چھِ واریاہ تھزرَس. تہٕ اَتہِ یُس یہِ ہسا یُس یہِ مَندر اَتہِ آمُت بَنومُت راجا ویلدن نیم گیال بوٗد دھرم کے مشہوٗر سرپرست اور پیروکار تھے. دَپان یہِ چھُ اَمیُک مطلب یہِ ہسا یُس یہِ بوٗد دھرم چھُ اَمیُک چھُ یہِ سرپرست. شے گُمپا دراصل مہاتما بُدھ جی کا 40 فُٹ اونچا عالی شان مُجسمہ ہے. آز پَرو أسۍ یِژٕے ہن تہٕ اَمہِ پٮ۪ٹھ برونٛہہ کُن پَرو أسۍ پگاہ. باقٕے وَسلام.